السلام علیکم پیارے بچو، آج میں تیسری جماعت کے بچوں کو ننھا خرگوش پڑھانے جا رہی ہوں۔ گوٚبرو، پٮ۪ٹھ کَنۍ چھِ گۄڈٕنٮ۪تھ کینٛہہ الفاظ ییٚتہِ، گۄڈٕ پَرناو بہٕ یِم تۄہہِ۔ گوٚبرا، گۄڈٕنیُک چھُ اَسہِ ہٲوِتھ ترس آنا، گوٚو رحم، رحم آنا۔ دوٚیِم چھُ گوٚبرو مکاری، مکاری گوٚو چالاکی۔ ترٛیٚیِم چھِ ننھا، ننھا گوٚو چھوٹا۔ ژوٗرِم چھُ گوٚبرو نصیحت، نصیحت گوٚو نیک مشور۔ ڈسنا، ڈسنا گوٚو کسی زہریلی جانور، خاص کر سانپ کا کاٹنا۔ ٹاپِکُک ناو چھُ ننھا خرگوش۔ کسی جنگل میں ایک خرگوش رہتا تھا۔ اس کا ایک ننھا بچہ تھا۔ وہ دونوں ایک درخت کے کھوکھلے تنے میں رہتے تھے۔ ننھا خرگوش بڑا شرارتی تھا۔ وہ ذرا دیر بھی گھر میں نہیں ٹکتا تھا۔ خرگوش اسے بہت سمجھاتا، بیٹے، گھر سے دور مت جایا کرو، جنگلی جانور تمہیں پکڑ لیں گے۔ ننھے خرگوش پر باپ کی نصیحت کا بہت کم اثر ہوتا ہے۔ گوٚبرو، دَپان ننھا خرگوش، ننھا گوٚو چھوٹا، دَپان اکھ لۄکُٹ خرگوش بچہٕ وَنو أسۍ۔ دَپان یہِ ہسا اوس اکھ خرگوش اوس روزان أکِس جنگلس منٛز۔ أمِس اوس اکھ لۄکُٹ بچہٕ۔ کیٛاہ اوسُس؟ لۄکُٹ بچہٕ، اکھ ننھا خرگوش اوسُس، لۄکُٹ خرگوش۔ دَپان یِم ٲسۍ دۄشوے أکِس بٔڑِس کُلِس أکِس، تَتھ چھُنہ سُہ آسان سُہ کھوکھلہٕ منٛز بَنٲیِتھ کُلِس آسان، یِم ٲسۍ أتھۍ منٛز روزان۔ دَپان یُس یہِ لۄکُٹ خرگوش بَچہٕ اوس، یہِ اوس واریاہ شرارتی، یہِ اوس نہٕ أکِس رَژھِ تہِ گَرِ دَران۔ دَپان أمِس اوس پَنُن مول زبردست سَمجھاوان۔ دَپان اوسُس، بیٹے، گھر سے دور مت جایا کر۔ دَپان اوسُس، گَرِ نٮ۪بَر مہ آس گژھان کینٛہہ۔ کُنہِ جایہِ رٔٹی جنٛگلی جانوَر تہٕ سُہ کُنہِ جایہِ پیٚیہِ جنٛگلی جانوَر، سُہ رٔٹی۔ مگر یُس یہِ لۄکُٹ خرگوش اوس، خرگوش بچہٕ ییٚمِس أسۍ وَنو، أمِس ٲس نہٕ اَتھ مٲلۍ سٕنٛز نصیحت کٔرِتھ کانٛہہ تہِ اثرا پٮ۪وان۔ ایک بار سوکھا پڑا، گھر میں رکھی ہوئی خوراک ختم ہو گئی۔ خرگوش خوراک کی تلاش میں نکلا۔ ننھے خرگوش کو بڑی بھوک لگی تھی۔ وہ بھی خوراک کی تلاش میں نکل گیا اور ایک کھیت میں پہنچا۔ وہاں اسے ایک گاجر ملی۔ اس نے سوچا، گھر جا کر آدھی گاجر میں کھاؤں گا اور آدھی باپ کو دوں گا۔ ننھا خرگوش واپس آ رہا تھا۔ راستے میں ایک دبلی پتلی ہرن سے سامنا ہو گیا۔ وہ بولی، بھائی، میرے بچے کل سے بھوکے ہیں، یہ گاجر مجھے دے دو، میں اپنے بھوکے بچوں کو کھلاؤں گی، وہ تمہیں دعا دیں گے۔ گوٚبرو، دَپان اَکہِ دۄہ اوس یِمَن گَرَس منٛز مۄکلیمٕژ راشن، کھٮ۪ن چٮ۪نُک پرٛٮ۪تھ کانٛہہ چیٖز اوس ختم گوٚمُت۔ خرگوش درٛاو، یہِ أمۍ پننہِ خۄراک کہِ تلاش درٛاو یہِ، یہِ درٛاو کینٛہہ کھٮ۪نہٕ خٲطرٕ چیٖز ژھانٛڈنہِ، کیٛازِ گَرَس منٛز اوس سورُے مۄکلیومُت۔ یُتھُے یہِ درٛاو، یُس یہِ لۄکُٹ خرگوش اوس، خرگوش بچہٕ ییٚمِس أسۍ وَنو، دَپان یہِ ننھا خرگوش تہِ درٛاو، أمِس تہِ ٲس سَخ بۄچھِ لٔجمٕژ۔ یہِ تہِ درٛاو کینٛہہ پانَس خٲطرٕ کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز ژھانٛڈنہٕ خٲطرٕ۔ دَپان یہِ ووت أکِس دَجہِ منٛز، أکِس کھیتہِ پٮ۪ٹھ ووت یہِ۔ دَپان اَتہِ میلیٛاے أمِس اَکھ گازر۔ تہٕ أمۍ تُج یہِ گازر تہٕ دوٚپُن، سوٗنٛچُن، دوٚپُن، یہِ نِمہٕ بہٕ گَرٕ، تَتی کھٮ۪مو، اوٚڑ دِمہٕ پنٛنِس مٲلِس تہٕ اوٚڑ کھٮ۪مہٕ پانَس۔ نہ، خرگوش درٛاو واپس پنٛنِس گَرَس کُن۔ وَتہِ منٛز سَمکھیٛاے أمِس اَکھ زٲوِج دُبلی پتلی ہِرن اَکھ، أمِس سَمکھیٛاے اَکھ ہِرن اَکھ۔ أمۍ ووٚن، یہِ سَمکھیٛاے أمِس تہٕ أمۍ ووٚن، دوٚپنَس، بایا، یہِ دِتہٕ، میٛٲنۍ بَچہِ چھِ کالہٕ پٮ۪ٹھٕ بۄچھِ ہٕتۍ۔ کیٛاہ چھِ؟ تِم چھِ بۄچھِ ہٕتۍ۔ یہِ گازر دِتہٕ ژٕ مےٚ، بہٕ دِمہٕ ہا، کھیٛاوٕ ہا پنٛنٮ۪ن بَچَن، تِم چھِ فاقے، تِم دِنَے ژےٚ دُعا۔ اچھا بچو، خدا حافظ۔